میرے پریہ شکشارتھی بندھوؤں، آج ہم نے 9ویں جماعت کے کشمیری کتاب کا جو موضوع ہے شاہ اسرار الدین کا پانچواں حصہ، پانچواں بھاگ، جس میں سوال جواب ہمیں لکھنے ہیں۔ اس میں سوال نمبر 2، سوال نمبر 1 تو ہم نے لفظ معنی لکھے ہیں، اور سوال نمبر 2 مختصر جواب لیکھِو۔ اَمیُک گۄڈنیُک پارٹ چھُ کٔشیٖر تہٕ کشتوارس درمیان کِتھۍ تعلقات چھِ پتھ کالہِ روٗدۍمٕتۍ؟ اَمیُک جواب چھُ، کشتوار چھُ خوٗبصوٗرت فطری منظرو کِنۍ کٔشیٖرِ سۭتۍ رلوُن علاقہٕ۔ اَتھ علاقس چھِ پتہٕ وتہٕ ثقافتی تہٕ سیٲسی معاملن منٛز کٔشیٖرِ سۭتۍ رٲبطہٕ روٗدمُت۔ حضرت شیخ العالم صٲبٕنۍ جد تہِ ٲسۍ کشتوار پٮ۪ٹھے کٔشیٖرِ آمٕتۍ۔ اَمیُک سوال نمبر دوٚیمیُک دوٚیِم پارٹ چھُ، شیخ العالم رحمتہ اللہ علیہ صٲبٕنۍ جد کتہِ پٮ۪ٹھ ٲسۍ کٔشیٖرِ آمٕتۍ؟ اَمیُک جواب چھُ، شیخ العالم رحمتہ اللہ علیہ صٲبٕنۍ جد ٲسۍ کشتوار پٮ۪ٹھ کٔشیٖرِ آمٕتۍ۔ اَمیُک ترٛیٚیِم پارٹ چھُ، سید اسرار الدین رحمتہ اللہ علیہ کم ٲسۍ؟ تِہُنٛد آستان کتھ جایہِ چھُ؟ اَمیُک جواب چھُ، سید اسرار الدین رحمتہ اللہ علیہ ٲسۍ تھدِ پایِکۍ روحٲنی بُزرگ۔ یِہُنٛد آستان چھُ کشتوار علاقس منٛز۔ اَمیُک ژوٗرِم پارٹ چھُ، سید اسرار الدین صٲبن کم کرامژ چھِ از تام مشہوٗر؟ جواب، سید اسرار الدین صٲبن چھِ واریاہ کرامژ تہِ، یِم چھِ لوٗکن از تام تہِ زٮ۪ون پٮ۪ٹھ۔ دپان، یُتھُے زاے تہٕ تیُتھُے لٲجِکھ راہ حق چہِ کتھٕ کرنہِ، پیدایشی انٮ۪ن اوٚنُکھ أچھن گاش۔ دپان، اکہِ ساتہٕ ووٚنُکھ دۄسہِ حُکُم، اکہِ ساتہٕ دِتُکھ دۄسہِ حُکُم تہٕ تٔمۍ ہیوٚت گُرۍ سٕنٛدِ کھۄتہٕ تیز دَوُن۔ اَمیُک پوٗنٛژِم پارٹ چھُ، سید فرید الدین کتہِ پٮ۪ٹھ تہٕ کپٲرۍ آے کشتوار؟ جواب چھُ، سید فرید الدین رحمتہ اللہ علیہ وٲتۍ بغداد پٮ۪ٹھٕ سِنٛدھ کِنۍ آگرہ تہٕ دِلہِ، اَتہِ پٮ۪ٹھ آے راجویٖر کِنۍ کشتوار۔